تورا فِکرِ؟ تۄہہِ چھُو concentric circles. Concentric circle, concentric سرکلُک گژھِ سینٹر اَکوے آسہِ۔ اکھ سرکل، اَتھ چھُ ریڈیس 4 ییٚتہِ۔ بیٚیہِ چھُ بیٛاکھ سرکل، اَتھ چھُ ریڈیس 6۔ بس، اَتھ چھِ کَرٕنۍ ڈرا ٹینجنٹس۔ اکھ سوال کوٚر اَسہِ، بہٕ پاو بیٚیہِ تہِ یاد۔ سارنٕے سوالن کیٛاہ تھٲیِو تُہۍ یاد؟ اکھ گژھِ آسٕنۍ اَسہِ سرکل پتہ۔ چھا ٹھیٖک؟ بیٚیہِ گژھِ اَمہِ سرکل پٮ۪ٹھ پویِنٹ آسٕنۍ پتہ۔ بس تیُتُے چھُو تۄہہِ سارنٕے سوالن تھاوُن یاد۔ تُہۍ کٔرِو اوترُک سوال یُس تۄہہِ مےٚ ہوو۔ اکھ گوٚژھ آسُن سرکل پتہ، بیٚیہِ گوٚژھ اَمِس یُس فٔسٹ سرکل C1، بیٚیہِ گوٚژھ آسُن اَمہِ پتہٕ پتہ سُہ پویِنٹ اکھ، ییٚمہِ پویِنٹہٕ پٮ۪ٹھ أسۍ ٹینجنٹس کرو ڈرا۔ کیٛازِ تۄہہِ چھو پتہ، اِنسایڈ ییٚلہِ سرکل آسہِ پویِنٹ، کٕہٕنۍ ٹینجنٹ چھُنہٕ گژھان ڈرا۔ آن the circle ییٚلہِ پویِنٹ آسہِ، اکھ ٹینجنٹ چھُ گژھان۔ آوُٹ سایڈ the circle ییٚلہِ پویِنٹ آسہِ، زٕ ٹینجنٹ چھِ پٮ۪وان۔ گوٚو ٹوٹل گوٚژھ سرکل آسُن پتہ، بیٚیہِ گوٚژھ آسُن پویِنٹ پتہ، اوترُک سوال تھٲیِو ہٮ۪س۔ اَسہِ چھِ وۄنۍ ٹوٗ کنسنٹرک سرکلز۔ کنسنٹرک سرکل وَنان تِمن سرکلن یِمن سینٹر آسہِ اَکوے۔ تو سا بہٕ بناو اکھ سرکل۔ ییٚکیٛاہ بنوو مےٚ اکھ سرکل۔ وۄنۍ تھٲیزیو یوکُن، تھٲیزیو صحیح ہٮ۪س۔ ییٚکیٛاہ چھُس بہٕ بناوان اکھ سرکل۔ چھا ٹھیٖک؟ بنٲیِو تُہۍ تہِ۔ تُہۍ تہِ بنٲیِو 6 سینٹی میٖٹر۔ 6 سینٹی میٖٹر بنٲیِو تُہۍ اکھ سرکل۔ شاباش۔ 6 سینٹی میٖٹر بنٲیِو تُہۍ اکھ سرکل۔ چھا ٹھیٖک؟ 6 سینٹی میٖٹر بنٲیِو تُہۍ اکھ سرکل۔ وۄنۍ کوٗتاہ بنہِ تۄہہِ؟ فُل پیجس بنٲیزیو۔ ییٚکیٛاہ بنیو تۄہہِ 6 سینٹی میٖٹر بنیو اکھ سرکل۔ چھا ٹھیٖک؟ اَسہِ چھِ کنسنٹرک سرکل۔ وۄنۍ بنٲیِو تُہۍ بیٛاکھ سرکل، مگر سُہ بنٲیِو 4 سینٹی میٖٹر۔ وَلہٕ سا وٕچھو، أسۍ بناوو بیٛاکھ سرکل۔ سُہ چھُ بناوُن تۄہہِ 4 سینٹی میٖٹر۔ سُہ چھُ بناوُن تۄہہِ 4 سینٹی میٖٹر۔ تُل سا بناو بہٕ بیٛاکھ سرکل۔ بناو بہٕ بیٛاکھ سرکل۔ تُل سا، یہِ گوٚو بیٛاکھ سرکل جناب۔ چھا ٹھیٖک؟ بنے اَسہِ یِم زٕ سرکل۔ أکِس سرکلس روٗد ریڈیس 6، بیٚیِس روٗد 4۔ چھا ٹھیٖک؟ وۄنۍ دَپہِ کانٛہہ تَس، نہ، ژےٚ ووٚنُتھ نا پوٚز، اکھ گوٚژھ سرکل آسُن، بیٚیہِ گوٚژھ پویِنٹ آسُن۔ أمۍ چھُ پویِنٹ دیُتمُت، یُس بوٚڑ سرکل چھُ۔ ییٚکیٛاہ چھُ ییٚتٮ۪تھ تۄہہِ سُہ پویِنٹ نیُن۔ بقایا سٹیپ چھِ سٲری رِپیٖٹِڈ۔ ییٚکیٛاہ چھُ سُہ پویِنٹ اَسہِ نیُن۔ گوٚو بقایا سٲری سٹیپ، یہِ بنیو ژےٚ فٔسٹ سرکل، یہِ بنیو ژےٚ سیکنڈ سرکل۔ وۄنۍ چھُنہٕ کِہیٖنۍ مسلہٕ۔ گوٚو آوُٹ سایڈ یُس أمۍ ییٚمہِ سرکل نٮ۪بر پویِنٹ چھُ أمۍ نیومُت، سُہ چھُ نیومُت أمۍ کنسنٹرک سرکلس پٮ۪ٹھ۔ ترٛٲے تو لاین سیگمنٹ۔ وۄنۍ تھٲیزیو یاد، لۄکٹِس سرکلس چھُ ریڈیس 4، سُہ گوٚو سرکل C1، بٔڑِس سرکلس چھُ ریڈیس 6، سُہ گوٚو سرکل C2۔ تُل سا ییٚکیٛاہ سٲری سٹیپ، مگر مسلہٕ چھُ ییٚلہِ تۄہہِ اوترُک آسہِ تگان، نتہٕ اگر مٔشِتھ اوس تہٕ تیٚلہِ چھو پتہٕ وٕچھو ہاپتھ یورٕ۔ تۄہہِ فِکرِ، یہِ بنیو تۄہہِ لاین سیگمنٹ۔ اتھ لاین سیگمنٹس یہِ مےٚ اوترٕ کوٚر، تہٕ اوترٕ کِس ویٖڈیو منٛز یَتھ چھِ پرپنڈِکیوٗلر بایسیکٹر ترٛاوُن۔ ییٚمہِ کھۄتہٕ کھوٗلۍ زیو کمٕے پہن، ییٚکیٛاہ کھوٗل مےٚ اَمہِ کھۄتہٕ کمٕے پہن۔ ترٛٲے تو آرکس ہیٚرِ تہِ تہٕ بۄنہٕ تہِ۔ رٹہٕ بہٕ ییٚتٮ۪تھ، ییٚکیٛاہ ترٛاوٕ بہٕ آرک، ییٚکیٛاہ ترٛوو مےٚ آرک۔ رٹہٕ بہٕ وۄنۍ ییٚتٮ۪تھ، ییٚکیٛاہ ترٛوو مےٚ آرک۔ یہِ گوٚو جناب آرک ترٛوو مےٚ ہیٚرِ کَنۍ، بۄنہٕ تہِ ترٛٲیِو تُہۍ یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ آرک۔ ییٚکیٛاہ گوٚو جناب یَپٲرۍ آرک۔ بہٕ رَٹہٕ ییٚکیٛاہ ییٚتٮ۪تھ، بہٕ ترٛاوٕ بیٛاکھ آرک۔ ییٚکیٛاہ گوٚو جناب بیٛاکھ آرک۔ أتھۍ وَنان پرپنڈِکیوٗلر بایسیکٹر۔ اَکھ آسہِ 90 ڈگری، بیٚیہِ آسن أمۍ بۄنہٕ کَنہِ برابر زٕ ٹُکرٕ کٔرمٕتۍ۔ یہِ کٔرۍتو ڈاٹِڈ لاینَس سۭتۍ کٔرۍتو یہِ جویِن تُہۍ۔ ڈاٹِڈ لاینَس سۭتۍ کٔرۍتو یہِ جویِن۔ یہِ کیٛاہ کوٚر مےٚ ڈاٹِڈ؟ أکہِ یَتھ تہِ یہِ اوترٕ تھوٚو ناو، تی تھاوٕ بہٕ آز تہِ ناو۔ یہِ گوٚو M۔ اَمے سۭتۍ بَنہِ وٕنکیٚس تھٲڈ سٔرکٕل۔ اوترٕ ٲسۍ زٕے سٔرکٕل، آز بَنہِ ترٛیٚیِم سٔرکٕل۔ ترٛیٚیِم سٔرکٕل کیٛازِ بَنہِ؟ چھا ٹھیٖک؟ ترٛیٚیِم سٔرکٕل کیٛازِ بَنہِ؟ کیٛازِ اَسہِ ٲس گۄڈَے زٕ سٔرکٕل۔ وٕچھتو أکہِ ییٚتٮ۪تھ رٔٹِو تُہۍ Oس پٮ۪ٹھ، برابر کھوٗلِو کمپاس OM یا کھوٗلِو MP۔ تۄہہِ فِکرِ، تۄہہِ بَنہِ بیٛاکھ سٔرکٕل۔ بس تیُتُے چھُ، مۄکلیو قٕصے۔ یُس تۄہہِ وۄنۍ یہِ تھٲڈ سٔرکٕل بَنہِ، یِہوٚے سٔرکٕل وٕچھزیو فٔسٹ سٔرکٕلَس کَتٮ۪تھ چھُ کَٹ کَران، تِمَے گٔے ٹینجَنٹٕس۔ یہِ کیٛاہ بَنیو تۄہہِ تھٲڈ سٔرکٕل؟ برابر بَنیو تۄہہِ ییٚکیٛاہ ییٚتہِ تھٲڈ سٔرکٕل۔ یہِ کیٛاہ بَنیو تۄہہِ تھٲڈ سٔرکٕل۔ چھا ٹھیٖک؟ شاباش، تۄہہِ بَنیو تھٲڈ سٔرکٕل۔ بیٚیہِ چھُنہٕ کِہیٖنۍ کَرُن، یہِ مۄکلیو۔ بقایا چھِ وَنان پرٛوٗف دیُن، لیکھُن تہٕ سٹیپٕس تہٕ مۄکلیو۔ مےٚ دوٚپ نا، صرف گوٚژھ پویِنٹ آسُن پَتہ۔ یہِ کیٛاہ جِناب؟ یہِ بَنیو تۄہہِ تھٲڈ سٔرکٕل، اَتھ کیٛاہ بَناو C3۔ وۄنۍ کَتٮ۪تھ کوٚر فٔسٹ سٔرکٕل کَٹ؟ ییٚکیٛاہ ییٚتٮ۪تھ اوترٕ تہِ لیوٚکھ مےٚ A تہٕ B، آز تہِ لیکھٕ بہٕ A تہٕ B۔ بَس یِمَے گٔے ٹینجَنٹٕس۔ یِمَے گٔے ٹینجَنٹٕس، یِمَے آسَن اَمِکۍ ٹینجَنٹٕس۔ یہِ چھا ٹھیٖک گژھان؟ یِم ما آسان اَمِکۍ ٹینجنٹس، P رلٲے تہٕ A سۭتۍ، یہِ بنیو یَتھ سرکلس ٹینجنٹ، P رلٲے تہٕ B سۭتۍ، سُہ بنیو اَتھ ٹینجنٹ۔ اور کچھ نہیں۔ یہِ بنیو جناب اَمیُک ٹینجنٹ ییٚتہِ۔ تھٲے سا یاد، یِم آسان اَتھ سرکلس ٹچ کران outside at a point۔ تَتھ پوینٹس وَنان پوینٹ آف کنٹیکٹ، سرکل کوٚرمُت۔ یا کیٛاہ بَنہِ رُکایو ٹینجنٹس۔ یُتُے اوس ٹوٹل کَرُن۔ مےٚ دوٚپ صرف بیٚیہِ بیٚیہِ تہِ یاد، اَکھ گژھِ آسٕنۍ سرکل پَتہ، بیٚیہِ گوٚژھ آسُن سرکل نٮ۪بر پوینٹ پَتہ۔ وٕنکیٚس یُس أمۍ پوینٹ اوس تھوٚمُت، سُہ اوس أمۍ تھوٚمُت برابر سرکلس پٮ۪ٹھ، مےٚ کیٛاہ کَرِ؟ سُہ دوٚیِم سرکل اوس، اگر وۄنۍ وٕچھو دوٚیمِس سرکلس کیٛاہ ہیٚژٕس کٲم، کِہیٖنۍ نہٕ۔ صرف دوٚپمَس مےٚ دِتہٕ سُہ پوینٹ، أتھۍ پٮ۪ٹھ اوس سُہ دوٚیِم پوینٹ۔ اَمہِ پَتہٕ وٕچھِو تُہۍ، وۄنۍ دَپَکھ جسٹِفِکیشن اوترٕچی۔ وۄنۍ تھاو نظر، مےٚ چھُ گۄڈٕنیُک سرکل ییٚکہِ ریڈیس، یہِ گوٚو ریڈیس، یہِ گوٚو اَمہِ سرکلُک ریڈیس، گۄڈٕنیُک سرکل، یہِ گوٚو اَمیُک ریڈیس، یہِ گوٚو اَمیُک ریڈیس، یہِ گوٚو اَتھ tangent. Radius to the tangent چھُ آسان پرپنڈِکیوٗلر، ییٚکہِ گوٚو ریڈیس، یۄس بہٕ لاین چھُس ییٚکیٛاہ یَپٲرۍ دِوان، یہِ گوٚو ییٚکیٛاہ tangent. Radius to the tangent چھُ آسان پرپنڈِکیوٗلر، گوٚو ییٚتٮ۪تھ چھُ 90 ڈگری۔ چھا ٹھیٖک؟ اَمہِ پَتہٕ اگر وۄنۍ ژٕ دَپَکھ، نہ حظ، 90 کِتھ پٲٹھۍ چھُ، تیٚلہِ گوٚو پروٗف دیُن۔ تۄہہِ چھُ مےٚ پَرنومُت area relative to circles. Angle in a semi circle چھُ آسان 90۔ وۄنۍ نِمہٕ أکیٛاہ یہِ تھٲڈ سرکل۔ ژٕ وٕچھ، یہِ چھُنہ تھٲڈ سرکلَس ڈایمیٖٹر؟ OP یا OMP چھُ ڈایمیٖٹر۔ گوٚو ہیٚرِم تہِ بَنیو سیمی سرکل، بۄنِم تہِ بَنیو سیمی سرکل۔ گوٚو أمۍ ڈایمیٖٹر، یہِ گوٚو ڈایمیٖٹرُک اَکھ اَنٛد، یہِ گوٚو ڈایمیٖٹرُک بیٛاکھ اَنٛد۔ ییٚتٮ۪تھ وَن تہٕ ییٚتٮ۪تھ وَن تہٕ ییٚتٮ۪تھ وَن تہٕ ییٚتٮ۪تھ ژےٚ خۄش گژھی، تَتٮ۪تھ بَناو یہِ 90 ڈگری۔ گوٚو نا، أمۍ بَنوو A یَس پٮ۪ٹھ تہِ 90 ڈگری۔ گۄڈٕ ووٚنتھَس radius to the tangent is perpendicular، وۄنۍ دوٚپتھَس ڈایمیٖٹر، OMP is diameter، ہیٚرِ بَنیو سیمی سرکل، بۄنہٕ بَنیو semi circle, angle in a semi circle چھُ رایٹ اینگل آسان، گوٚو پروٗف۔ پَتہٕ چھُے میجرمینٹ ژےٚ کَرُن۔ میجرمینٹ کَرَکھ، ایکچُوَل میجرمینٹ کَرَکھ ژٕ، تُلَکھ سکیل، یَتھ روٗلر ژٕ وَنَکھ، ژٕ وٕچھَکھ PA، تَلہ وٕچھ PA کوٗتاہ چھُ۔ تَلہ وٕچھ، یا وٕچھ PA یا وٕچھ PB، وٕچھ روٗلر سۭتۍ کوٗتاہ چھُ۔ یا آسہِ، یہِ آسہِ 4.5 ہیوٗ آسہِ وۄنۍ۔ گوٚو یہِ ایکچُوَل میجرمینٹ۔ بیٛاکھ گوٚو میتھمیٹِکل کیلکولیشن۔ وۄنۍ ییٚلہِ ییٚتٮ۪تھ 90 چھُ، یَتھ ہٮ۪کَکھ ژٕ اَصٕل پٲٹھۍ پایتھاگورس تھیورم چلٲوِتھ، PGT۔ تورا فِکرِ، PGT چھُ h square is equal to P square plus B square۔ 90 سۭتۍ سۭتۍ گوٚو h۔ تورا فِکرِ، h گوٚو ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام، یہِ چھُ ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام 6۔ پَکھ سا پرپنڈِکیوٗلر، اَکھ تھاوتَس پرپنڈِکیوٗلر، بیٛاکھ سایڈَس تھاوتَس بیٚیَس۔ پرپنڈِکیوٗلر تھاوتَس یہِ OA، یہِ چھُ لۄکٹِس سرکلُک ریڈیس، گوٚو 4۔ تُل سا B، پَتہٕ B ہُریو AP، لیکھُن AP square. یہِ گوٚو 6 6s are 36، 4 4s are 16، یہِ بَنیو AP square, AP square بَنیو 36 ماینس 16، گوٚو AP square بَنیو 20۔ 20 یَس کٔرۍتو تُہۍ سکویر روٗٹ۔ تۄہہِ آو، سُہ بَنیو تۄہہِ 4.48ُک سکویر۔ یہِ تہِ یہِ ژھیوٚن۔ گوٚو AP درٛاو تۄہہِ 4.48، سُے گوٚو 4.5۔ شارٹ کٹ، تیوٗتاہ طوٗفان نہٕ کِہیٖنۍ۔ یہِ اوس سیکنڈ کوسچن تۄہہِ۔ کوسچن نمبر 4 پٮ۪ٹھ یا 4 کیٛاہ چھُ؟ Of radius 3 cm. چھا ٹھیٖک؟ مےٚ ووٚن بیٚیہِ تہِ، سرکل تہٕ پوینٹ گٔژھ آسٕنۍ پتہ۔ تۄہہِ چھُو سرکل، اَتھ چھُ ریڈیس 3۔ اَتھ چھُ دۄشوٕنی سایڈَن یُن تۄہہِ زٕ پوینٹس۔ ییٚمہِ سایڈٕ چھُ نیُن اکھ پوینٹ، ییٚمہِ سایڈٕ چھُ نیُن بیٛاکھ پوینٹ، مگر 7-7 سینٹی میٖٹر دوٗر۔ مےٚ باسان بیٚیہِ تہِ گوٚژھ تَگُن۔ ییٚلہِ ژےٚ أکِس توٚگُے، دوٚیمِس تہِ تَگہِ۔ أسۍ کیٛاہ کَرو؟ وَلہٕ أسۍ کَرو حالَس اَکوے۔ أسۍ کَرو حالَس اَکھ۔ بَنٲے أسۍ سرکل 3 سینٹی میٖٹر۔ وۄنۍ گوٚژھ سُہ پانَے یہِ تَگُن۔ وۄنۍ گوٚژھ نہٕ مےٚ پیٚنۍ یہِ ٹوٹل ہاوُن۔ بَنٲیِو سا سرکل تُہۍ 3 سینٹی میٖٹر۔ بِلکُل واریاہ سہل، 3 سینٹی میٖٹر۔ تھوڑا رٔٹۍزیو دولہٕ پیپر، یہِ چھُ بوٚڑ اَتھ ڈایگرام۔ ہا ٹھیٖک، یہِ گوٚو تۄہہِ سرکل۔ اَدٕ نِمو اَکھ سایڈ، نِیِو سایڈ، ہۄ یاد، اَکہِ سایڈٕ ییٚمہِ سینٹر پٮ۪ٹھ نِیِو 7 سینٹی میٖٹر۔ ییٚمہِ سینٹر پٮ۪ٹھ نِیِو 7 سینٹی میٖٹر۔ اَکہِ سایڈٕ نِیہِ أمۍ سینٹر پٮ۪ٹھ 7 سینٹی میٖٹر۔ تہٕ سُہ تہِ نیوٗ مےٚ 7 سینٹی میٖٹر۔ اَتھ تھٲیتو ناو P۔ یہِ چھُ 7 سینٹی میٖٹر۔ نوٚو ما چھُے وَنُن کِہیٖنۍ؟ سٲری سٹیپ اوٚتَس تام بَنووُتھ ژےٚ وۄنۍ سٔرکَل C1۔ سٲری سٹیپ گژھن وۄنۍ رِپیٖٹ۔ اَتھ ترٛاوَس پرپنڈِکیوٗلَر بایسیکٹر۔ پٔتمٮ۪ن دۄن سوالَن یہِ مےٚ کوٚر برابر رِپیٖٹ۔ یَتھ وۄنۍ یہِ چھُ یوٚتَتھ تام فُل نیُن، مگر اَمہِ کھۄتہٕ چھُ پَتہٕ کَمٕے پَہَن کھولُن۔ ییٚلہِ اَمہِ کھۄتہٕ کھول کَمٕے پَہَن، أتھۍ وَنان پرپنڈِکیوٗلَر بایسیکٹر پیٚیہِ اَمے سۭتۍ۔ اَتھ وَنان مور دین ہاف۔ رٔٹِو ییٚتٮ۪تھ، ترٛٲیِو نِشان۔ ییٚکیٛاہ ترٛوو مےٚ۔ رٔٹِو ییٚتٮ۪تھ، دِیِو نِشان۔ ییٚکیٛاہ ترٛوو مےٚ بیٛاکھ نِشان۔ وۄنۍ گٔے بٔنمہِ سایڈٕ تہِ یِتھَے پٲٹھۍ تۄہہِ آرکٕس دِنۍ۔ ییٚکیٛاہ ترٛوو مےٚ آرک۔ ییٚتٮ۪تھ تہِ دِمو یِتھَے پٲٹھۍ آرک۔ ییٚکیٛاہ پیٚو آرک۔ یہِ آسہِ پانَے، اَکھ آسہِ پرپنڈِکیوٗلَر، بیٚیہِ آسہِ بایسیکٹر۔ تَوٕ سا کٔرِو یہِ جویِن، دِیِو نظر، ڈاٹِڈ۔ یہِ بَنایہِ تۄہہِ سیکنڈ سٔرکٕل۔ یا ییٚتٮ۪تھ سُہ فٔسٹ سٔرکٕلَس کَرِ کَٹ، سُے گوٚو ٹینجنٹ۔ چھا ٹھیٖک؟ تُل سا Mس پٮ۪ٹھ۔ أمۍ کوٚر Mس پٮ۪ٹھ یہِ کَٹ۔ رَٹہِ تۄہہِ Mس پٮ۪ٹھ، بَنٲیِو تۄہہِ بیٛاکھ سٔرکٕل۔ کہِ Mس پٮ۪ٹھ رَٹہِ وۄنۍ۔ مۄکلیو یہِ اوس یُتُے۔ یوٚتَتھ تام بَنیو ژےٚ C1، وۄنۍ بَنہِ C2۔ مۄکلووُتھ ژےٚ اَکھ سایڈ۔ یَپٲرۍ تہِ چھُے 7 سینٹی میٖٹر نیُن، تَتھ تہِ چھُ یِہوٚے رِپیٖٹ کَرُن۔ وۄنۍ تھٲیِو نظر، ییٚکیٛاہ یوٗتاہ چھُ تۄہہِ کَمپاس کھولُن۔ PM یا OM، ژٕ کھول تہٕ OMٕے، بَناو تہٕ سٔرکٕل۔ ییٚکیٛاہ لاگہٕ بہٕ اَتھ سٔرکٕل بَناوُن نیٚبٕرۍ نیٚبٕرۍ۔ ییٚلہِ اَتھٕ سۭتۍ بَنٲیِو کَمپاس کھوٗلِو۔ ییٚکیٛاہ بَنوو مےٚ سیکنڈ سٔرکٕل اَتھ۔ یہِ بَنیو تۄہہِ C2۔ مۄکلیو۔ وٕچھِو فٔسٹ سٔرکٕلَس کَتٮ۪تھ کوٚر أمۍ کَٹ۔ تُل سا Aیَس پٮ۪ٹھ، بیٚیہِ کوٚرنَس کَٹ Bیَس پٮ۪ٹھ۔ یِمَے بَنے نا ٹینجنٹس؟ کِنہٕ بیٚیہِ کینٛہہ چھُے بدل کینٛہہ ٹینجنٹ ضوٚرَتھ؟ یِمنٕے وَنان ٹینجنٹ۔ ییٚکیٛاہ بَنے ژےٚ ٹینجنٹ، PA تہٕ PB بَنیو ٹینجنٹ، اوس یی کَرُن تہِ۔ یہِ بَنیو تۄہہِ ییٚکیٛاہ اَکھ ٹینجنٹ۔ یہِ بَنیو یَپٲرۍ تۄہہِ بیٛاکھ ٹینجنٹ۔ ییٚکیٛاہ بَنیو تۄہہِ یہِ بیٛاکھ ٹینجنٹ۔ مۄکلیو۔ مےٚ چھُنہٕ باسان تیوٗت طوٗفانہ چھُ۔ وٕچھتو، پٔکۍتو بیٛاکھ سایڈ۔ برابر چھُ یِہوٚے کَرُن رِپیٖٹ۔ ہورٕ نیوٗتھ 7، وۄنۍ نِتھ ییٚمہِ سایڈٕ 7۔ وۄنۍ نِمو ییٚمہِ سایڈٕ 7۔ وَل سا، تھٲے سا یوکُن نظر، یَپٲرۍ نیوٗتھ ژےٚ 7، نہِ سا یَپٲرۍ تہِ 7، سینٹر پٮ۪ٹھ چھُ 7 نیُن۔ ییٚکیٛاہ۔ نِمہٕ بہٕ ییٚکیٛاہ یَپٲرۍ تہِ 7۔ تُل سا، یَتھ تھاو یورٕ کِس تھاوو ناو وۄنۍ Q۔ یہِ ہورٕ کوٚرُتھ، تی کَر یورٕ تہِ۔ وۄنۍ ترٛاوَکھ ژٕ، اوٚتَتھ تام ترٛووُتھ ژےٚ ہُتھ پرپنڈِکیوٗلَر بایسیکٹر، وۄنۍ ترٛاوَکھ ژٕ کہِ یَتھ۔ یوٗتاہ چھُنہٕ کھولُن کینٛہہ، اَمہِ کھۄتہٕ چھُ کَمٕے پَہَن کھولُن۔ تَتھ وَنان مور دین ہاف۔ پَکھ سا بَرَٹھ ییٚکیٛاہ ییٚتٮ۪تھ۔ بَرَٹھ أمِس ییٚتٮ۪تھ۔ ییٚکیٛاہ گوٚو یہِ کَٹ۔ بٔنمہِ سایڈٕ تہِ کَرٕ بہٕ یہِ۔ ییٚکیٛاہ۔ یَپٲرۍ تہِ کَرٕ بہٕ ییٚکیٛاہ یہِ۔ یہِ بَنیو پرپنڈِکیوٗلَر بایسیکٹر۔ ییٚکیٛاہ۔ تُل سا، یَتھ تھاوو ناو M dash. یِمَے سٹیپس کَرو رِپیٖٹ۔ بیٚیہِ تہِ تُلو کَمپاس أسۍ، ییٚکیٛاہ یوٗتاہ چھُ کھولُن۔ تہٕ یوٗتاہ بَنہِ تۄہہِ وۄنۍ بیٛاکھ اَکھ سٔرکٕل۔ تٕہٕنٛدۍ ٹینجنٹس آسَن تِمَے۔ چھا ٹھیٖک؟ تُل سا، یوٗتاہ کھوٗلزیو، M ڈیشَس پٮ۪ٹھ رٔٹِو، بَنٲیِو تُہۍ سٔرکٕل۔ ییٚکیٛاہ بَناو بہٕ وۄنۍ سٔرکٕل۔ چھا ٹھیٖک؟ تہٕ یِتھ پٲٹھۍ بَنہِ تۄہہِ سٔرکٕل۔ یہِ بَنیو تۄہہِ بیٛاکھ سٔرکٕل۔ یہِ وٕچھِو بیٚیہِ تہِ، اوٚتَتھ تام تہِ وٕچھِو فٔسٹ سٔرکٕلَس کَتٮ۪تھ کوٚرُن کَٹ، دوٚیمِس سٔرکٕلَس۔ یَتھ تھاوو A dash، یَتھ تھاوو ییٚتٮ۪تھ B dash۔ چھا ٹھیٖک؟ یَتھ تھاوو ییٚتٮ۪تھ B dash۔ یِمَے بَنہِ یِہوٚے ٹینجنٹس منٛز۔ فٔسٹ سٔرکٕلَس کَتٮ۪تھ کَرِ بیٚیہِ تہِ ٹَچ؟ توٚتھُے گوس بہٕ واپَس۔ تۄہہِ چھُ پرٛٮ۪تھ کُنہِ سوالَس وٕچھُن فٔسٹ سٔرکٕلٕے کَتٮ۪تھ گژھِ ٹَچ یا کَٹ۔ ییٚکیٛاہ بَنیو جِناب بیٛاکھ ٹینجنٹ۔ بَس بیٚیہِ نہٕ کِہیٖنۍ۔ سٹیپس برابر تِمَے۔ یہِ میتھڈس جسٹِفِکیشن برابر سۄے۔ چھا ٹھیٖک؟ ایکچُوَل میجرمنٹ میٖنِو ییٚتٮ۪تھ، میٖنِو ییٚتٮ۪تھ، میٖنِو ییٚتٮ۪تھ، میٖنِو ییٚتٮ۪تھ، میٖنِو کُنُے ڈِسٹنس آسہِ۔ تَلے میٖنِو، تَلے PA main کوٗتاہ چھُ؟ دَپان 6.5۔ ژٕ ییٚتٮ۪تھ مینَکھ، ژٕ ییٚتٮ۪تھ مینَکھ، ژٕ ییٚتٮ۪تھ مینَکھ، ژٕ ییٚتٮ۪تھ مینَکھ۔ یہِ گٔے ایکچُوَل میجرمنٹ۔ وۄنۍ دَپَکھ ژٕ ہُہ کیٛاہ کَرٕ بہٕ؟ ہُتھ گوٚو چلاوُن پایتھاگورس ترٛاوُن۔ تَرا فِکرِ؟ یَتھ ٹرٛینٛگلَس منٛز نِکھ، یَتھ منٛز نِکھ، یَتھ منٛز نِکھ۔ تُل سا بہٕ نِمہٕ یَتھ منٛز، بہٕ مِٹاوو، اَتھ ہیوٗ یِیِو ٹرٛینٛگل۔ ییٚتہِ۔ ریڈیَس، یہِ گوٚو ریڈیَس، یہِ گوٚو ریڈیَس۔ کیلکولیٹر چھُوا؟ یہِ گوٚو ریڈیَس، یہِ گوٚو ریڈیَس، یہِ گوٚو tangent. Radius to the tangent چھُ آسان پرپنڈِکیوٗلر۔ تھوڑا فِکرِ، یہِ چھُ ییٚمہِ سرکلُک ریڈیَس، گوٚو یہِ ریڈیَس چھُ اَسہِ پتہ 3۔ ییٚمہِ پوینٹہٕ پٮ۪ٹھ یوٚتَتھ تام چھُ اَسہِ نیوٗمُت 7۔ اَتھ سیوٚدُے نیرِ یہِ کوٗتاہ چھُ؟ أسۍ وٕچھو PGT۔ PGT گوٚو ییٚکیٛاہ، H square is equal to P square plus B square۔ تۄہہِ چھُ أکسٕے وٕچھُن۔ دوٚیِم چھُ ایز کَرُن۔ ہُہ کیٛاہ چھُ تَتہِ کیلکولیٹر؟ شاباش۔ پَکھ سا، یہِ گوٚو یِتھ پٲٹھۍ۔ یہِ گوٚو 90، اَمہِ سۭتۍ گوٚو H، یِتھ ہَتَس P، یِتھ ہَتَس B۔ H گوٚو 7 سُکیر۔ پَکھ سا، P یِتھ ہَتَس 3 سُکیر۔ B یِتھ ہَتَس PA square. وَلہٕ، یہِ گوٚو 49، 3 3s are گوٚو 9، یہِ گوٚو PA square. یہِ تارون اَپور، تَتہِ ہُریو PA square. ییٚتہِ ہُریو 40 is equal to PA square. چھا ٹھیٖک؟ PA، ییٚلہِ تُہۍ 40یَس کٔڑِو سُکیر، تَلہ 40یُک سُکیر وٕچھ کوٗتاہ بَنہِ؟ 40یُک سُکیر وٕچھ تہٕ کوٗتاہ بَنہِ؟ اَلہٕ پَلہٕ آسہِ 6.5۔ 40یُک سُکیر روٗٹ کَڑ۔ سُہ آسہِ 6.5۔ یہِ اوس اَسہِ پرٛوٗ کَرُن میتھمیٹِکٔلی تہِ تہٕ ہُتھ پٲٹھۍ تہِ گوٚو۔